السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس لیڈی مُتعلِق کَتھ۔ دوستو، یُس تُہۍ سِکریٖنَس پٮ۪ٹھ چھِو وٕچھان، دوستو، یہِ چھِ مِسِنٛگ۔ فی الحال چھَنہٕ پَے کینٛہہ کہِ یہِ کوٚت چھِ گٔمٕژ۔ دوستو، پُلیٖسَن چھِ رِکویسٹ کٔرمٕژ کہِ یہِ ویٖڈیو کٔرِو سا پوسٹ، کٔرِو سا زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ اگر کانٛہہ تہِ أمِس کُنہِ تہِ جایہِ تہِ وٕچھِ، تِم کَرن یِمَن کَنٹیکٹ نمبرَن پٮ۪ٹھ کال یا گژھن تِم نزدیٖکی پُلیٖس سٹیشنَس نِش، تاکہِ یہِ واتہِ ہا پَنُن گَرٕ واپَس۔ دوستو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ یہِ واتہِ باقیَن لُکَن تام۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ بیٚیہِ أکِس ویٖڈیو کِلپہِ مُتعلِق کَتھ، یُس زَن سوشَل میٖڈیاہَس پٮ۪ٹھ وٕنکیٚس واریاہ زیادٕ وایرَل چھُ، یُس زَن أکِس پرنسپل سٕنٛز تہٕ بیٚیہِ أکِس پیرَنٹ سٕنٛز چھِ۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ اَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ ہے، دٮ۪ماغ حظ چھُم، اَدٕ کیٛاہ، اَتھ چھُس بہٕ چانہِ دٮ۪ماغ کَتھ کَران، دٮ۪ماغ گوٚژھُم نا آسُن۔ ژےٚ چھُے نا دٮ۪ماغ، آ؟ ژٕ کَس سۭتۍ کَتھ کَران؟ بہٕ حظ چھُس کَران شہباز سۭتۍ کَتھ۔ پُے چھُکھا، اَتہِ پُے چھُکھا؟ آ، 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 أتھۍ پُے چھُس، آ۔ ژٕ کَس سۭتۍ چھُکھ، ژےٚ چھُے نا پَتہ ژٕ کَس سۭتۍ چھُکھ کَتھ کَران؟ ہے، بہٕ حظ چھُس پَتہ کَران، بہٕ چھُس شہباز سۭتۍ کَتھ کَران، اَدٕ کَس سۭتۍ کَرٕ؟ یِمَن شُرٮ۪ن کیٛاہ چھُ کوٚرمُت راتھ؟ فیٖس اوس یِمَن بقایا، تِم ٲسۍ واپَس کَڑٕنۍ، مگر مارَن ما ٲسۍ؟ ہے، مار نا کٲنٛسہِ، ہے، ٹاس ٹاس حظ چھِ ترٛاوان أسۍ سارنٕے نا۔ ٹاس ٹاس ترٛاوان سارنٕے، یہِ چھا پَتہٕ اگر تِمَن فیٖس اوس بقایا، تِم ٲسۍ کَران کٲم، واپَس ٲسۍ کَڑٕنۍ۔ اَسہِ چھُنہٕ اَکُے بَچہٕ۔ ہاں، کیٛاہ کَرٕنۍ؟ بہٕ یِمَے اوٗرۍ باخُدا۔ اَدٕ یوٗرۍ یِتھ وَلہٕ یہِ، پَکھ۔ بدبخت اِنسانا۔ دوستو، یۄس اکھ کال ریکارڈنگ برونٛٹھ کُن آمٕژ، یَتھ منٛز زن اکھ پیرنٹ چھِ پرنسپلس فون کران کہِ تۄہہِ کیٛازِ دِتوٕ بچن چوب، یِم ژھٕنزیکھ سکوٗل منٛز کٔڑِتھ تہٕ اَسہِ دِمہٕ ہا یِمن فیٖس۔ تَمہِ پتہٕ چھِ پرنسپل واریاہ بدتمیٖزی سان أمِس پیرنٹس سۭتۍ کتھ کران۔ دوستو، یُس زن واریاہ زیادٕ غلط چھُ۔ أکِس پرنسپلس چھِ سماجس منٛز واریاہ زیادٕ عزت یِوان دِنہٕ، لیکن تُہۍ وٕچھِو اَتٮ۪س کِتھ کٲٹھۍ چھِ یہِ کتھ کران۔ دوستو، تُہۍ کیٛاہ چھِو اتھ بارس منٛز ونان کہِ أمۍ کوٚرا غلط کِنہٕ کِہیٖنۍ نہٕ؟ تُہۍ ؤنۍزیو کمنٹ باکسس منٛز ضروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ نٔے، چینل کٔرۍزیو ضروٗر سبسکرایب۔ باقٕے مِلو نٔیِس ویٖڈیوس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔